تہٕ وۄنۍ وٕچھو أسۍ أزیُک وِنر کُس چھُ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ دوستو، تُہُنٛد چھُ بیٚیہِ اَکہِ لَٹہِ خٲر مقدم یَتھ پروگرامَس منٛز، یَتھ منٛز أسۍ تۄہہِ اِسلامَس رِلیٹڈ کوسچن چھِو پرٛژھان، تُہۍ چھِو تَمیُک آنسر دِوان۔ یُس اَسہِ، تۄہہِ آسیو یاد، یُس اَسہِ دوٚیِم کوسچن پرٛژھیو، یعنی کہِ دوٚیِم ییٚمیُک پروگرام یُس اوس اَسہِ، تَتھ منٛز اوس اَسہِ پرٛژھمُت حضوٗر پاک صلی اللہ علیہ وسلم اولادَن ہُنٛد نامِ مُبارک کیٛاہ چھُ؟ تہٕ تَمیُک جواب تہِ کَرے اَسہِ، تَمیُک وِنر تہِ کَرے اَسہِ اناوُنس۔ تہٕ ییٚمِس، ڈار زاہد یُس اوس، تہٕ تٔمۍ نیوٗ نہٕ وُنہِ تہِ کوٚر نہٕ تٔمۍ مےٚ سۭتۍ کنٹیکٹ کینٛہہ، تہٕ سُہ نِیہِ ہے پَنُن انعام۔ تہٕ بیٚیہِ خاص کر یُس مےٚ تَمیُک جواب روٗد تۄہہِ وَننَے، تَمہِ خٲطرٕ معذرت کَر۔ تہٕ بہٕ وَنہٕ تَمیُک جواب، تِکیٛازِ میون غرض چھُنہٕ یُتُے، مےٚ ووٚن تۄہہِ سٹاٹسٕے، میون غرض چھُنہٕ یُتُے یوت کینٛہہ تہٕ انعام زینناوُن۔ میون غرض چھُ، اگر تۄہہِ پتہ آسہِ، تُہٕنٛدِ سۭتۍ واتُن گژھِ باقین تام تہِ۔ خٲر، جواب اوس تَتھ منٛز واریاہو دیُتمُت، 90% ٲسۍ تِم، یِمو صحیح جواب اوس دیُتمُت۔ خٲر، مگر مےٚ روٗد وَننَے تَمیُک جواب تَمہِ ساتہٕ، وٕنکیٚس وَنہٕ بہٕ تَمیُک جواب۔ یِم حضوٗر پاک صلی اللہ علیہ وسلم سٕنٛدۍ اولاد ٲسۍ، تِمو منٛز چھُ ناو أکِس قاسم بن محمد، ابراہیم بن محمد، عبداللہ بن محمد۔ عبداللہ بن محمد، اَڑٮ۪ن رِوایتَن منٛز چھُنہٕ آمُت أمۍ سُنٛد ناو مُبارک کینٛہہ تہٕ اَڑٮ۪ن منٛز چھُ آمُت۔ خٲر، أسۍ وَنو ترٛٮ۪شوٕنی ہُنٛد ناو۔ تہٕ یِم دۄختر نازنیٖنہ آسہٕ، تِمو منٛز اوس ناو حضرت کلثومہ، حضرت رقیہ، حضرت زینب، حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا۔ یِمن ہُنٛد ناو مُبارک بوٗزوٕ تۄہہِ، یاد گژھِ تھاوُن، تِکیٛازِ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ اولاد مُبارکہ چھِ یِم۔ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس بارس منٛز گژھو نہٕ أسۍ آسٕنۍ بے خبر کینٛہہ، تِکیٛازِ سُہ چھُ سون نبی، سُہ چھُ سون پیغمبر علیہ السلام، تہٕ أسۍ گژھو آسٕنۍ اَمِکۍ پتہ تھاوَن وٲلۍ۔ اَسہِ گژھِ آسٕنۍ حضور پاک صلی اللہ علیہ وسلم سٕنٛزِ سیرتٕچ بِٹ باے بِٹ پتہ۔ پکو برونٛہہ أزکہِ پروگرام کِس بارس منٛز، یُس اَسہِ اوترٕ پرٛژھاو تۄہہِ سوال، حضور پاک صلی اللہ علیہ وسلمس پٮ۪ٹھ ییٚمہِ ساتہٕ گۄڈٕنِچ وحی گٔے نٲزِل، تَمہِ ساتہٕ کیٛاہ اوس عمرِ مُبارک حضور پاک صلی اللہ علیہ وسلمس؟ تہٕ ناو پَرٕ بہٕ، یِمو صحیح جواب چھُ دیُتمُت، دھیان تھٲیزیو تہٕ سیٖریل نمبر تھٲیزیو خاص کر یاد، تِکیٛازِ أسۍ یُس چیٖٹ چھِ اَسہِ بَنٲومٕتۍ، یِمن پٮ۪ٹھ چھُ اَسہِ لیوٚکھمُت سیٖریل نمبرٕے یوت۔ تہٕ أسۍ وٕچھو کُس سیٖریل نمبر۔ مےٚ برونٛہہ اگر تۄہہِ یاد آسیو پَنُن سیٖریل نمبر، مےٚ برونٛہہ ہیٚکِو تُہۍ وٕچھِتھ کٔمۍ زیوٗن أزیُک۔ سیٖریل نمبر 1 چھُ آصف احمد، بہٕ چھُس أمِس کران ایپرِشیٹ، ہمیشہِ چھُ دِوان صحیح جواب آصف احمد۔ دوٚیمِس نمبرَس پٮ۪ٹھ چھُ ڈار ہلال، ترٛیٚیمِس پٮ۪ٹھ مختار، ژوٗرمِس پٮ۪ٹھ ڈار جاوید، پوٗنٛژمِس پٮ۪ٹھ احسان عارف، شیٚیمِس پٮ۪ٹھ راجہ ہلال، سٔتمِس پٮ۪ٹھ نذیر احمد لون۔ بہٕ چھُس یِہُنٛد تہِ مشکوٗر، ہمیشہِ دِوان چھِ یِم صحیح جواب۔ ٲٹھمِس پٮ۪ٹھ میٖر منظوٗر، نٔیمِس پٮ۪ٹھ شبیٖر احمد، 10مِس پٮ۪ٹھ توصیف شیخ، 11مِس پٮ۪ٹھ غلام محمد، 12مِس پٮ۪ٹھ خان عمران، 13مِس پٮ۪ٹھ شاہنواز میٖر، 14مِس پٮ۪ٹھ محمد شاکر، 15مِس پٮ۪ٹھ ہلال احمد، 16مِس پٮ۪ٹھ الطاف احمد، 17مِس پٮ۪ٹھ شبیٖر احمد، 18مِس پٮ۪ٹھ شگفتہ غنی۔ بہٕ چھُس تۄہہِ سارنٕے ایپرِشیٹ کران، تۄہہِ چھُ مُبارک، تۄہہِ چھو تھٲومٕژ، اِسلامَس رِلیٹڈ چھُو تُہۍ اِنفارمیشن تھاوان، تُہۍ چھِو زان تھاوان۔ اِنسان گژھِ آسُن دُنیٲیی علمَسٕے یوت سۭتۍ یوٗت محو تہٕ دیٖنٕچ آسٮ۪س نہٕ پَے کینٛہہ۔ گۄڈٕنِکِس نمبرَس پٮ۪ٹھ گژھِ آسُن اَسہِ دیٖنٕچ پَے۔ بہٕ چھُس تۄہہِ مُبارک کران۔ انعام کُس اکھ زینہِ؟ دراصل چھُو تُہۍ زینان سٲلِم یِمن ہُنٛد مےٚ ناو ہیوٚت۔ بہٕ کیٛازِ چھُس ناو ہٮ۪وان؟ تاکہِ سٲلِمن منٛز بڑِ یہِ جذبہٕ۔ تہٕ وۄنۍ وٕچھو أسۍ أزیُک وِنر کُس چھُ۔ یِمن پٮ۪ٹھ مےٚ سیٖریلٕے یوت لیوٚکھمُت، سیٖریل ووٚنوُ مےٚ تۄہہِ، تِمو منٛز چُنو أسۍ اکھ سیٖریل نمبر کُس آسہِ۔ أسۍ ترٛاوو بسم اللہ کٔرِتھ یَتھ پٮ۪ٹھ یِم چیٖٹ، اکھ چیٖٹ تُلو أسۍ بسم اللہ کٔرِتھ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ یہِ چھُ مےٚ اکھ، وٕچھو أسۍ اَتھ کیٛاہ چھُ سیٖریل نمبر، پَتہٕ وٕچھو اَتھ سیٖریلَس پٮ۪ٹھ کُہُنٛد ناو چھُ یِوان۔ سیٖریل نمبر 17، یعنی کہِ سیکنڈ لاسٹ، شبیٖر احمد۔ شبیٖر احمدَس چھِ أسۍ کران گُزٲرِش، أمۍ چھُ، بہٕ وَنو تۄہہِ، یہِ چھُ یوٗٹیوٗبَس پٮ۪ٹھ أمۍ کومٮ۪نٛٹ کٔرمٕژ، کٔمۍ تام شبیٖر احمدَن۔ بہٕ چھُس أمِس یَژھان وَنُن، یہِ کَرِ مےٚ سۭتۍ کنٹیکٹ، واٹس ایپ نمبر چھُس بہٕ دِوان کنٹِنیوٗ ڈِسکرِپشَنَس منٛز تہِ، کومٮ۪نٛٹ باکسَس منٛز تہِ۔ یہِ کَرِ مےٚ سۭتۍ کنٹیکٹ واٹس ایپَس پٮ۪ٹھ، تہٕ أسۍ کَرو یِہُنٛد انعام یِمَن تام واتناونٕچ کوٗشِش۔ وۄنۍ چھُ یُس أزیُک سوال چھُ، سُہ چھُ قرآنِ مجیدس مُطابق۔ قرآنِ مجیدس مُطابق چھُ أزیُک سوال، سٲری بوزن دھیان سان۔ قرآنِ مجیدس اندر کۭژاہ آیتہٕ چھےٚ ٹوٹل، کۭتیاہ سورہ مبارک چھِ؟ بس یُتُے، زیادٕ سخت بناوو نہٕ أسۍ یہِ سوال کینٛہہ۔ تہٕ وٕچھو انشاءاللہ نٔیِس پروگرامس منٛز کُس آسہِ أزیُک وِنر۔ تہٕ یُس أزیُک وِنر کوٚر اناؤنس، یُس سوال اوس مےٚ ترٛوومُت، حضور پاک صلی اللہ علیہ وسلمس کیٛاہ ٲس عمرِ مبارک؟ ییٚمہِ ساتہٕ گۄڈٕنِچ وحی ٲس، تَمہِ ساتہٕ ٲس حضور پاک صلی اللہ علیہ وسلم سٕنٛز عمرِ مبارک 40۔ 40 ٲس عمرِ مبارک، یہِ گژھِ یاد تھاوُن، تِکیٛازِ انشاءاللہ فیوٗچرس منٛز لگان چھُ یہِ ضروٗرت۔ بیٚیہِ چھُ اِنسان گژھِ اَتھ منٛز گژھِ نہٕ آسُن بے خبر کینٛہہ۔ باقٕے شُکریہ۔